کٲنٛسہِ لُقمہٕ اوس دہانس منٛز، ژوٚٹ چھُ کھٮ۪وان، سحر چھُ کھٮ۪وان، أتھۍ منٛز گوٚو اللہ اکبر۔ یُتھُے اللہ اکبر گوٚو، اگر أمۍ اللہ اکبر ہُمۍ کوٚر تہٕ أمۍ وول یہِ ہٹہِ بۄن، روزٕ دۄہ مۄکلیو۔ یُتھُے اللہ اکبر، أمِس چھُ ٲسس، أمِس چھُ واپس ترٛاوُن یہِ، ٲسس کڑٕنۍ گرٛاے تاکہِ یہِ گژھِ نہٕ ۂٹِس، ہٹہِ بۄن گوٚو، اللہ اکبر یُتھُے گوٚو، ہٹہِ بۄن گوٚو یہِ لُقمہٕ، اللہ اکبر کران کران مۄکلیو روزٕ دۄہ۔ وٕچھِو کوتاہ احتیاط چھُ کرُن روزن۔ ہاں، یعنی بانگ، ہے نہ حظ، یہِ حظ چھُ پران 2 منٹ، چھِنہ أسۍ دَپان، ہا، یہِ حظ چھُ پران سُلے، کھےٚ حظ بیٛاکھ بیٚیہِ ڈیرا، چےٚ سا ترٛیش گِلاس، ہا، الحمدللہ، یہِ روزٕ دۄہ مۄکلیو۔ یہِ چھُنہٕ روزٕ دۄہ کینٛہہ، یہِ مۄکلیو۔ یہِ گژھِ احتیاط کرُن، بانگ پرنہٕ برونٛہہ گژھِ یہِ 5 منٹ کھٮ۪نہٕ چٮ۪نہٕ نِشہِ پنُن اتھٕ تھوٚد تُلُن۔ یہِ گژھِ ٲسہٕ دہانہِ مُبارکس تہِ گرٛایہِ ہن تھاوُن کٔڑِتھ۔ فرماوان، اگر أمۍ عمدن یہِ لُقمہٕ بۄن وول، مۄکلیو یہِ تہِ، یا ترٛیشہِ گِلاس چھِنہ أسۍ دِوان، جناب، بہٕ حظ اوسُے بانگ پران، بہٕ نہ حظ گوٚژھ نہٕ ہُشارے، پتہٕ حظ چیوٚو مےٚ جلدی جلدی ترٛیشہِ گِلاس۔ اکثر چھِ گژھان، جناب، ہُشارے گٔے نہٕ، پتہٕ حظ بانگ حظ یُتھُے مےٚ اللہ اکبر کوٚر، مےٚ حظ کوٚر جلدی جلدی ترٛیشس زٕ گِلاس چیٚے، بہٕ روٗدُسے روزدار، تہٕ یہِ مۄکلیو دُہے۔ چانہِ ترٛیشہِ کھٮ۪نہٕ چٮ۪نہٕ سۭتۍ گژھِ نہٕ اَتھ کینٛہہ۔ نہ حظ، سُہ اوس نہٕ وُنہِ بانگٕے پران۔ اکثر چھِ یِم مسٲیِل پیش یِوان۔ اگر انسانس دندانہِ مُبارکس منٛز روٗد مِش یا بتہٕ پھوٚل روٗد، بتہٕ پھوٚل روٗد، پتہٕ کوٚرُن نہٕ دندٕ خلال کینٛہہ، دۄہس منٛز گوٚو زیٚیہِ سۭتۍ یِتھ پٲٹھۍ، ہاں، زیٚیہِ پیٚتہِ سۭتۍ کھورن تہٕ یہِ گوٚو ۂٹِس منٛز، مۄکلیو روزٕ دۄہ، مۄکلیو روزٕ دۄہ۔ اَتھ کیٛاہ کَرٕ بہٕ؟ اگر ژےٚ اَکوے پھوٚل گوٚو، اگر ژےٚ اَکٲے ماز لِش ٲس، دندانہِ مُبارکس زیٚیہِ سۭتۍ کوٚڑُن دۄہلہِ، یِہوٚے گوٚو ہَٹہِ بۄن، مۄکلے کَتھ، مۄکلیو روزٕ دۄہ۔ اَکھ بَتہٕ پھوٚل۔ یہِ ما چھےٚ تیٖژ کَتھا؟ یہِ چھُنہٕ اَسہِ باسان روزٕ دۄہ، اَمہِ سۭتۍ کَتہِ حظ گژھِ؟ اَسہِ گژھِ گۄڈٕ سیر کھنٛڈ وَسُن ہَٹہِ بۄن، پَتہٕ چھُ باسان مےٚ گوٚژھ روزٕ بٲطِل۔ یہِ وٕچھِو کۭتیٛاہ مسٲیِل چھِ، نازُک تریٖن مسٲیِل روزن ہٕنٛدِ باپتھ۔